جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطرب نفس له. نحمده ونصلي على رسوله الكريم، أما بعد. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. گُذشتہ آیتس منٛز آیا اسلامس منٛز پوٗرٕ پوٗرٕ دٲخل گژھنُک حُکم۔ چونکہ تمہِ برونٛٹھ اوس آمٕژ اصلی تذکر کہ زٕ طٲیفہٕ چھِ آسان۔ اکھ طٲیفہٕ چھِ دُنیاہس دِوان ترجیح، أکۍ طٲیفن دِژ دُنیاہس ترجیح تہٕ دیٖن ترٛووُن تتی۔ بیٛاکھ طٲیفہٕ، تِمن ہُنٛد کریٛاو قرآنِ پاکن حُسن بیان۔ کیٛاہ؟ وَمِنَ النَّاسِ مَن یَشْرِی نَفْسَهُ ابْتِغَاءَ مَرْضَاتِ اللَّهِ وَاللَّهُ رَءُوفٌ بِالْعِبَادِ۔ امیُک مفہوم گوٚو یہِ کہِ اکھ جماعت ٲس، یعنی یہِ چھِ صحابہٕ صٲبن ہٕنٛز خصوٗصاً تذکر، ذہنس منٛز گژھِ تھاوُن، صحابہٕ صٲب چھِ آسان ہر کُنہِ، ییٚلہِ تہِ کانٛہہ قرآنِ پاکس منٛز حُسنُک پہلو یی، کمیُک پہلو یی؟ حُسنُک پہلو۔ تمہِ وِزِ چھِ آسان صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، تَمِکۍ گۄڈنِکۍ مصداق چھِ تِمے آسان۔ یعنی ییٚلہِ اگر وِیو خٲرجی اندازس منٛز آسن ایگزسٹ کرٕنۍ تِم افراد، تِم آسن مینشن کرٕنۍ، تو تیٚلہِ چھِ گۄڈنِکِس نمبرس پٮ۪ٹھ حق آسان امہِ خٲر خٲہی ہُنٛد، یا خٲر کہِ افراد چھِ آسان گۄڈنٮ۪تھ جناب نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ تربیت یافتہٕ کم حضرات صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ چونکہ اتھ منٛز تہِ کریٛاو مےٚ عرض، سیدنا صہیب رومی رضی اللہ تعالیٰ عنہ، ییٚلہِ تہِ صحابہٕ صٲب سُنٛد ناو آسہِ یِوان، تمہِ ساتہٕ چھُ آسان ونُن رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ کٲنٛسہِ ولی خداے سُنٛد ناو ہٮ۪وان، فوراً ونان رحمت اللہ علیہ۔ نبیو منٛز عام نبین ہُنٛد ناو ہٮ۪وان تہٕ ونان علیہ الصلوۃ والسلام۔ اور ییٚلہِ جناب نبی اکرم صلی اللہ علیہ وسلم ہُنٛد تذکر چھُ، تیٚلہِ چھِ خاص ونان صلی اللہ علیہ وسلم۔ یِم چھِ اعزاز، یِم چھِ آسمانی طرفہٕ سمجھو۔ تو خیر، اتھ آیہِ کریمس منٛز ونیاکھ، یارو، تۄہہِ چھُو پتہ، بعض انسان چھِ تِم، یِم دُنیاہس چھِ دِوان یورٕ۔ کیٛاہ؟ یورٕ چھِ کیٛاہ دِوان؟ دُنیا۔ ہٮ۪وان کیٛاہ چھُ؟ خدایہِ سٕنٛز رضا۔ کیٛاہ چھِ ہٮ۪وان؟ خدایہِ سٕنٛز رضا۔ اَمیُک مطلب کیٛاہ گوٚو؟ دُنیا دیُن تہٕ خدایہِ سٕنٛز رضا ہیٚنۍ؟ یعنی اَمِچ مطلب ما چھُ یہِ ہرگز، ہرگز ما چھُ اَمیُک مطلب، أکِس اِنسانَس چھِ نماز فرض، یہِ ما دَپہِ، بہٕ حض دِمَے أکِس نمازِ 100 رۄپیہِ تہٕ وَل یہِ نکھ۔ نہ، یہِ چھَنہٕ اَمیُک مطلب۔ مطلب چھُ اَمیُک یہِ کہِ ییٚلہِ یِمَن یِوان چھُ مُقابلہٕ دیٖنی اموٗرن تہٕ دُنیٲیی اموٗرن ہُنٛد، ییٚلہِ یِمَن کانٛہہ سُہ معاملہٕ چھُ یِوان یُس رِلیٹ چھُ آسان سُہ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتِ عالیہ سۭتۍ اور خداے وحدہ لا شریک سٕنٛدِس ذاتس سۭتۍ، یِم چھِ تَمہِ وِزِ اَتھ نِوان پرٛیارٹی بُنیادن پٮ۪ٹھ، ترجیحاتی بُنیادن پٮ۪ٹھ تھپھ کران۔ اور ہوٚتھ چھِ یِم کران اَمہِ وِزِ ڈِلے ڈن۔ کیوں؟ اس لیے کہ یِم چھِ سمجھان کہ دیٖن یی گۄڈنٮ۪تھ، دُنیا یی پتہٕ پتہٕ۔ اور اگر دُنیا آو، دیٖن ہیٚکہِ نہٕ یِتھ تیٚلہِ کینٛہہ۔ چنانچہ سیدنا صہیب رومی، دٔپِو رضی اللہ تعالیٰ عنہ، یِہُنٛدُے واقعہ اوس یتھ منٛز، یتھ منٛز اوس یِہُنٛدُے تذکر تَمہِ ساتہٕ۔ سیدنا صہیب رومی رضی اللہ تعالیٰ عنہ اوس اکھ مشہوٗر صحابی، اکھ برگزیدٕ صحابی۔ أمۍ ووٚتھ، یہِ اوس وتہِ پکان، أمِن اوس گژھُن اوسُس مکہ شریف پٮ۪ٹھ مدینہ شریف۔ کوٚت اوس گژھُن؟ مکہ شریف پٮ۪ٹھ مدینہ شریف۔ یُس مقامِ ہجرت چھُ، سُہ اوس مکہ اور مدینہ، یعنی مکہ پٮ۪ٹھ اوس نیرُن، مدینہ شریف اوس واتُن۔ مدینہ اوس اصل مقامِ ہجرت، یوٚت گژھُن اوس۔ تو یِم ییٚلہِ درٛاے، أمِس سمکھیٛاے وتہِ غٲر، یعنی اللہ کے دشمن، نبی کے دشمن۔ ییٚلہِ تِم أمِس سمکھیٛاے، تِمو رُکٲوٕکھ أمِس وَتھ، وَتھ ہیٚژاکھ ژَٹٕنۍ۔ أمۍ دوٚپنکھ، یارو، طاقتس منٛز چھَنہٕ مےٚ کٔمی کینٛہہ۔ بہٕ چھُس تیٖر تہِ زانان چلاوُن، بہٕ چھُس تیٖر کش تہِ، بہٕ چھُس تلوار تہِ زانان چلاوُن۔ تیٖر ییٚلہِ مےٚ مۄکلن، تَمہِ پتہٕ چلاوٕ بہٕ تلوار۔ لیکن بہتر چھِ، تُہۍ مہٕ کٔرِو میون ٹایم ویسٹ کِہیٖنۍ۔ ویسٹیج آف ٹایمٕے گژھِ نہٕ کینٛہہ، ٹایم مہٕ کٔرِو مےٚ ضایع کینٛہہ۔ تُہۍ کٔرِو کٲم، میون مال چھُ سورُے کتہِ؟ منقولی، غٲر منقولی، مکہ شریف، سُہ ترٛوو مےٚ ییٚتی۔ مےٚ چھُ کوٚت گژھُن؟ در خدمت رسول اکرم۔ بہٕ گژھٕ تور، تُہۍ نِیِو سُہ، نِیِو کیٛاہ چھُو کرُن تتھ، سُہ گوٚو تۄہی۔ أتھۍ ووٚن قرآنن، أتھۍ چھِ وَنان، تَوَے ووٚن مےٚ حُسن کوٚر بیان قرآنن۔ دوٚپُن، بوٗزِو یارو، لُکو منٛز ہا چھِ بعض لُکھ، الناس سۭتۍ چھُ مُراد ییٚتٮ۪تھ خصوٗصی سیدنا صہیب رومی رضی اللہ تعالیٰ عنہ۔ کیٛاہ کوٚر تٔمۍ؟ من یشری، ییٚمۍ ہیوٚت، نفسہ ابتغاء، ییٚمۍ کُن، نفسہ پنٕنۍ ذات، ابتغاء مرضات اللہ، کمہِ موٗجوٗب؟ تلاش ٲسٕس، ابتغاء معنی تلاش کرنے کے لیے، مرضات اللہ خدائے تعالیٰ سٕنٛز رضا۔ گوٚو پننہِ ذات یُس یِم پوٗنٛجی ٲس، سُہ ترٛٲوٕن سٲرٕے، دوٚپنکھ، یہِ گٔیِو تۄہی، مگر مےٚ دِیِو تُہۍ گژھنہٕ۔ کوٚت؟ در خدمت رسول اکرم۔ بس۔ اَمہِ پتہٕ ووٚن تَوَے قرآنِ پاکن، اے ایمان والیو، ایمان والیو نہٕ، ایمان والے، بے ایمان نہٕ کینٛہہ۔ دیکھو، ایمان والے، ہم الحمدللہ ایمان والے ہیں۔ ییٚمۍ پوٚر لا الہ الا اللہ محمد۔ دراصل چھِ ایمان پتہٕ ایمان اننُک مطلب کیٛاہ چھُ؟ شیٚمہِ سپارِ منٛز تہِ چھُ، یا ایھا الذین آمنوا آمنوا۔ پٲنٛژمہِ سپارِ منٛز، سورہ نساء چہِ آیہِ کریمہ چھُ۔ اَمیُک مطلب کیٛاہ چھُ؟ دراصل چھُ قرآن یژھان ایمان وول گژھِ آسُن پیور ایمان وول۔ پیور ایمان معنی کیٛاہ گوٚو؟ ایمانس منٛز چھِ عقٲیِد تہِ، ایمانس منٛز چھِ اعمال تہِ۔ پتہٕ یِم اعمال چھِ کینٛہہ بدنی، کینٛہہ چھِ مٲلی۔ اور اعمال چھِنہٕ اَکے قٕسمٕکۍ تہِ، اتھ منٛز چھِ اخلاقیات تہِ، اتھ منٛز چھِ معاشرت تہِ، اتھ منٛز چھِ ازدواجی زندگی تہِ، گھریلو معاملات تہِ، گھر نٮ۪بر معاملات، یِم سٲری وَنہِ أمِس قرآن، یِم کر ژٕ مےٚ موٲفِق۔ ییٚلہِ ژٕ مےٚ موٲفِق کرکھ، that means ژےٚ چھُے پیور ایمان اوٚنمُت۔ یِہوٚے ووٚن قرآنِ پاکن، اے ایمان والیو، اسلامس منٛز گٔژھِو پیور، پورے کے پورے داخل ہو جاؤ۔ تتھ کرے مےٚ مثال عرض، شال اژِ گۄپھِ منٛز، لٔٹ تھایہِ نٮ۪بر، اَمیُک مطلب گوٚو، أمۍ کوٚر نہٕ پنُن پان وۄنۍ کور کینٛہہ۔ اصل کیٛاہ چھُ کرُن؟ اس کو خود بھی چلے جانا ہے، اپنے جامہ کو بھی لے جانا ہے۔ یِم أمِس پنٕنۍ اعضا، لہذا یہِ چھُ مُمکِن نمٲزۍ آسہِ، مگر خدا بچٲیِن دھوکہٕ دی۔ یہِ چھُ مُمکِن نمٲزۍ آسہِ، اچھا، صدقہٕ آسہِ کران، لیکن خدا بچٲیِن، خدا بچٲیِن، أمۍ آسہِ کٲنٛسہِ ہُنٛد مال کھیوٚمُت۔ گوٚو، اس کا مطلب ہے، شریعت چھِ یہِ یژھان، شریعت چھِ ونان، دیکھو، عقیٖدٕ تہِ چلی سون، عقیٖدٕ تہِ مان سونُے، اعمال تہِ کر سٲنی۔ أسۍ چھِنہٕ ونان، مثلاً، اعمال تہِ کر سٲنی کیٛاہ گٔے؟ سمپل مثال، شامس کٔژ حظ رکٲژ چھِ فرض پران؟ ہاں، بڑِ پہن ؤنِو، کٔژ رکٲژ؟ ترٛےٚ۔ گوٚو، ترٛےٚ رکٲژ پرِ، کٔژ الحمد شریف پرِ؟ ترٛےٚ۔ پرِ حظ ترٛےٚ الحمد شریف۔ الحمد شریف پرُن چھِ ثوابٕچ کٲم۔ الحمد شریفس منٛز چھِ واریاہ فضیلت، اور أکِس أکِس لفظس چھُ خداے تعالیٰ أمِس دِوان واریاہ بوٚڑ بوٚڑ مقام۔ قرآنس منٛز، حدیث پاکس منٛز چھُنہ کہ الف لام میم چھنہٕ اکھ حرف کینٛہہ، بلکہ یِم چھِ ترٛےٚ حرف۔ خدا تعالیٰ چھُ بندس سٮ۪ٹھاہ معاوضہٕ دِوان، واریاہ سٮ۪ٹھاہ معاوضہٕ چھُس کران ادا۔ اچھا، مگر امام صٲب زن سونچہِ، دپہِ، آز پرو ژور۔ کٔژ پرو؟ ژور رکٲژ۔ مقتدی دپن سٲری، نہ حظ، امام صٲبس گوٚو شاید وشفہٕ۔ امام صٲب دپٮ۪کھ، نہ، مےٚ کوٚر ڈِلبریٹلی، مےٚ دوٚپ ترٛیٚیو بجایہِ پرو آز کٔژ؟ ژور۔ امہِ سۭتۍ پرو أسۍ ژور الحمد شریف، یہِ چھِ ثواب۔ مگر اتہِ ونہِ کانٛہہ تہِ لۄکُٹ بوٚڑ، نہ، یہِ کوٚرُتھ ژےٚ تتھ ضٲبطس خلاف، یُس ضٲبطہٕ ہٲوِتھ گوٚو محمد رسول اللہ۔ گوٚو شریعت ونہِ ادخال اسلامُک معنی یی، دپٮ۪س، دیکھو، یہِ تہِ ژےٚ کرُن چھُ، سُہ کر ژٕ اسہِ موٲفِق، یہِ ژےٚ أسۍ ونو، ییٚمہِ آیہِ أسۍ دِمو شیڈول۔ دیکھو، حج چھِ عمرِ منٛز اکہِ لٹہِ فرض۔ کیٛاہ؟ عمرِ منٛز اکہِ لٹہِ فرض۔ اور کٔژ دۄہ چھِ؟ زیادٕ سے زیادٕ اتھ منٛز چھِ لگان زیادٕ سے زیادٕ 5 دۄہ عملاً حجٕکۍ۔ عملاً زیادٕ سے زیادٕ لگان 5۔ عموٗماً چھِ 5 تہِ تِم کینٛہہ، 8، 9 اور 10، 11ویں دن تو وہ منیٰ میں قیام بھی کرتا ہے، ٹھہرا ہوا ہوتا ہے۔ 12ویں دن قیام ہی کرتا ہے، 13ویں دن قیام ہی کرتا ہے۔ اور اصل میں چھِ تٔمۍ سٕنٛز رن آسان گوٚمُت ترٛٮ۪ن دۄہن پٮ۪ٹھ، 8، 9 تہٕ 10 ذی الحجہ۔ مگر یہِ زن دپہِ ہے وۄنۍ، نہ حظ، امہِ دۄہ گژھٕ نہٕ بہٕ، مےٚ چھُ آوریر، مےٚ چھُ آوریر۔ ماہِ رمضانس منٛز کرو، بیٚیہِ چھُ ماہِ رمضان زیادٕ گریٹ رٮ۪تھ۔ شریعت کیٛاہ ونٮ۪س؟ نہ، یہِ چھُ سٲنِس قونوٗنس موٲفِق، سٲنِس قونوٗنس موٲفِق چھُ یہِ کرُن ژےٚ۔ بہرحال، چھُ امہِ ادخالِ اسلام، اسلامس منٛز پوٗرٕ دٲخل گژھنُک مطلب کیٛاہ گوٚو؟ عقیٖدٕ تہِ سون، اعمال تہِ سٲنۍ۔ اچھا، چون ظٲہِر تہِ سون، چون بٲطِن تہِ سون۔ لہذا ییٚلہِ ژٕ تہِ کرکھ، تیٚلہِ گوٚو ادخلوا فی السلم کافۃ۔ کیٛازِ؟ اگر ژٕ آدھا سون کوٚرُتھ، آدھا مونُتھ بیٚیہِ کٲنٛسہِ ہُنٛد، تٔتھی چھُے قرآن ژےٚ تھاوان ایویر کٔرِتھ، دپان چھُے گۄڈٕنیتھٕے گوش گُزار کٔرِتھ، ولا تتبعوا خطوات الشیطان، شیطان سٕنٛدٮ۪ن نقشِ قدمس چھنہٕ ہرگز کرٕنۍ اتباع کِہیٖنۍ۔ کیٛازِ؟ سۄ چھُے نوٚن دُشمن۔ خدا تعالیٰ چھُ بندس سۭتۍ محبت کران، اس لیے چھُ خداے تعالیٰ ہن بندس تٔمۍ سٕنٛدٮ۪ن دُشمن ہٕنٛز ٹوٹلی کٔرمٕژ، ٹوٹلی نشاندہی۔ تمہِ آیہِ نشاندہی، کُنہِ وِزِ ہیٚکہِ نہٕ یہِ ؤنِتھ کِہیٖنۍ، مےٚ حظ لوٚگ دھوکہٕ۔ امہِ پتہٕ چھُ قرآن پاک ونان، فَإِن زَلَلْتُم مِّن بَعْدِ مَا جَاءَتْكُمُ الْبَيِّنَاتُ فَاعْلَمُوا أَنَّ اللَّهَ عَزِيزٌ حَكِيمٌ۔ گۄڈٕ کرٕ بہٕ مفہوم عرض، امہِ پتہٕ یی سمجھ۔ بعض مواقعن پٮ۪ٹھ چھِ انسان سونٛچان، چلو بھائی، اگر پوٚزۍ پٲٹھۍ یہِ حق چھِ، تیٚلہِ نیرِ مےٚ ژٔنٛڈ۔ کٲشِر پٲٹھۍ، تیٚلہِ نیرِ مےٚ ژٔنٛڈ۔ کٲشِر سمجھزیو تُہۍ۔ اگر مےٚ پوٚزۍ پٲٹھۍ اَپزُے قسم چھُ کوٚرمُت، تیٚلہِ کیٛاہ نیرِم ژٔنٛڈ؟ اَپُز قسم چھُن کوٚرمُت۔ سے کٲنٛسہِ کوٚر اَپُز قسم۔ اَپُز قسم کوٚرُن، ژٔنٛڈ درٛایا یا نہ درٛایا؟ کٲشِر ژھانٛڈان ژٔنٛڈ تَتھ نیرٕنۍ۔ ژٔنٛڈ نیریا یا نہ نیریا؟ مگر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، جھوٹی قسم کھانا بہت گناہ ہے، بہت گناہ ہے، بہت گناہ ہے۔ اچھا، اَپُز گوٲہی دِژٕن، ٹھیٖک چھا؟ اَپُز گوٲہی دِژٕن، گناہ کوٚرُن۔ مگر یہِ کیٛاہ دَپان؟ ہے، تیٚلے گژھِ ہے مےٚ گژھُن کینٛہہ، مےٚ نے گژھان چھَنہٕ کِہیٖنۍ۔ اچھا، بیٚیہِ باقی تہِ چھِ بعض اوقات سونٛچان، دَپان، ہے، ییٚمِس نہ حظ چھُنہٕ کھۄرَس کوٚنٛڈ اَژان، تیوٗتاہ فالٹ چھُ یہِ کران۔ That doesn't matter. قرآن چھُ تی وَنان، فَإِن زَلَلْتُم مِّن بَعْدِ مَا جَاءَتْكُمُ الْبَيِّنَاتُ۔ ییٚلہِ ژےٚ ؤنی سٲری اصوٗل ضٲبطہٕ ؤنی، بینات معنی گٔے دلٲیِل ٲیی، شوٲہِد ٲیی، نہ تمام ضٲبطہٕ کرائٹیریا ٲیی خداے وحدہ لا شریک سٕنٛدِ۔ امہِ باوجوٗد اگر ژےٚ چھی کیٛاہ ڈگمگاہٹ یِوان، یاد رکھو، یاد رکھو، فاعلموا، یاد رکھو، یاد رکھو، ان اللہ عزیز حکیم۔ یہِ چھُے نہٕ خۄدا صٲب ژےٚ اَمہِ موٗجوٗب کہِ تٔمِس چھَنہٕ پتہ کینٛہہ ژٕ چھُکھ گڑبڑ کران۔ ایسی بات نہیں ہے۔ بیسیکلی چھِ ڈیلیبریٹلی اللہ تعالیٰ سُنٛد سُنت چھِ، وہ اپنے بندے کو کبھی کرنے کے بعد بھی ڈھیل دیتا ہے۔ کیا دیتا ہے؟ ڈھیل دیتا ہے۔ قرآن پاک چھُ نا وَنان، فَمَہِّلِ الْكَافِرِينَ أَمْهِلْهُمْ رُوَيْدًا۔ تھوڑا یہِ چھُ ترٛاوان یِوان، انہم یکیدون کیدا و اکید کیدا و مکروا و مکر اللہ۔ یِم تہِ کرن فریب، یورٕ چھُ خدا تعالیٰ تہِ تدبیٖر کران۔ مگر چلو بھائی، کوئی بات نہیں، أکۍ انسانن سوٗنٛچ، دوٚپُن، بہٕ چھُس گڑبڑ کران، تیٚلے مےٚ گژھِ ہے گژھُن کینٛہہ۔ عقل چھِ أمِس وَنان۔ أمۍ سوٗنٛچ گویا عقلہِ ہٕنٛدِس پیرایس، دیٖن چھَنہٕ عقلہِ ہٕنٛدِس پیرایس سمجھُن، دیٖن چھُ قانوٗنِ الہی۔ اتھ یی نہٕ عقل ٹھیس لگاونہٕ کینٛہہ۔ اتھ یی نہٕ عقل لاگنہٕ منٛز کِہیٖنۍ۔ وٕچھِو، عقل ییٚلہِ لاگنہٕ یی منٛز، عقل ییٚتٮ۪تھ انسان لاگہِ، تَتٮ۪تھ چھِ انسانس گژھان بعض اوقات خدشہٕ تہٕ گڑبڑ گژھان۔ عبداللہ ادھر آؤ، آپ دیکھتے نہیں ہو مجھے، مجھے اچھا نہیں لگتا ہے۔ دیٖن عقلہِ ہٕنٛدِس پیرایس پٮ۪ٹھ سمجھن سۭتۍ کیٛاہ گژھِ؟ وٕچھِو گڑبڑ کوٗتاہ گژھِ۔ مثال کے طور پر، شریعتن ووٚن، ییٚلہِ تُہۍ ٲسِو بیت الخلاہس منٛز اژان، تُہۍ کٔرۍزیو دُعا۔ کیٛاہ پٔرۍزیو؟ دُعا۔ اللہم انی اعوذ بک من الخبث والخبائث۔ ٹھیٖک؟ یہِ چھُ دُعا۔ یہِ چھُ پانس خٲطرٕ اصلی بچاو، گارڈ، سیف گارڈ اتھ ونان۔ لوگ أمۍ سیف گارڈ۔ عقل ونہِ، دَپٮ۪س، ہو، یہِ چھُ گژھُن قضایہِ حاجت خٲطرٕ، حاجت بشری خٲطرٕ۔ اَدٕ تہِ چھُ ژےٚ خۄداے سُنٛد گۄڈٕ ناو ہیوٚن۔ عقل چھِ نہ وَنان عقل، مگر شریعتن کیٛاہ، یہِ کتھ کٔمۍ کٔر بیان؟ محمد رسول اللہ۔ یہِ گوٚو پازِٹِوِٹی۔ مےٚ ووٚن تَوَے، یہِ چھِ گژھان بعض اوقات کر اِنسانس چھُ گڑبڑ آسان گوٚمُت، گڑبڑ آسان، مگر سُہ دَپان، ہے، تیٚلے گژھِ ہے مےٚ کینٛہہ، مےٚ نَے چھَنہٕ گژھٲنی کینٛہہ۔ یہِ اوس کران کٕم؟ وقتٕکۍ کُفار ٲسۍ یی کران۔ تِم کیٛاہ ٲسۍ دَپان؟ تِم ٲسۍ، ہے، اگر پوٚز چھُ یہِ، اگر یِہُنٛدُے یہِ دیٖن پوٚز، اگر یِم ہدایات چھِ پوٚز، تیٚلہِ، اور أسۍ چھِ کران ریفیوز یِم، ہم جاننے کے بعد ان کو ریفیوز کرتے ہیں، تو ہم پر تو کوئی وعید آنی چاہیے تھی، اَسہِ گژھِ ہے پکڑ یِنۍ۔ مگر یاد چھُ تھاوُن، یہِ چیٖز چھَنہٕ اَمیُک معنی ہرگز آسان کینٛہہ۔ قرآن وَنان تَوَے، کیا؟ ان اللہ عزیز حکیم۔ غالب تو ہے اللہ تعالیٰ، غالب، عزیز کے معنی کیا؟ بہت غالب، بہت طاقتور، مگر حکیم چھُ، سُہ چھُ حکیم۔ حکیم معنی کیا گوٚو؟ ایبرپٹلی رٹی نہٕ کینٛہہ، کوئی بات نہیں ہے، وہ ڈھیل دیتا ہے۔ اسے فرعون کو ایک حد تک، ایک مدت تک چھوڑ دیا۔ چلو بھائی، کرتے رہو، کرتے رہو۔ قارون کو چھوڑ دیا ایک مدت تک، ہامان کو چھوڑ دیا ایک مدت تک، نمرود کو چھوڑ دیا ایک مدت۔ اچھا، یہاں تک کہ خود رسول اللہ صلی اللہ علیہ وسلم کے دشمنوں کو چھوڑ دیا۔ کہا، چلو بھائی، کوئی بات نہیں، چھوڑتے رہو ان کو، ورنہ اتی ہیٚکہِ ہیٚکہِ نہ رٔٹِتھ، قبض کٔرِتھ۔ لیکن أکِس جایہِ چھُ تہِ قرآن پاکس منٛز، دراصل چھِ یہِ سٲرٕے پرٛو ٲسمٕژ کٔمۍ سٕنٛز؟ حضرت رسول اللہ۔ نٔیمہِ سپارِ منٛز چھِ، وما كان الله ليعذبهم وأنت فيهم وما كان الله معذبهم وهم يستغفرون۔ دراصل ٲسۍ یِم سمجھان، ہے، اگر یہِ پوٚز چھُ، اگر یہِ حق نبی چھُ، پوٚز نبی چھُ، تیٚلہِ گوٚژھ اَسہِ پٮ۪ٹھ گژھُن پتھراو۔ کیٛاہ گوٚژھ گژھُن؟ پتھراو۔ اگر أسۍ یہِ گڑبڑ چھِ کران، تیٚلہِ گوٚژھ اَسہِ گژھُن پتھراو، اَسہِ گژھِ یِنۍ اَنٛد ہٮ۪تھٕے ختم تہٕ نیست نابوٗد کرنہٕ۔ مگر قرآن پاک چھُ ونان، نہ، نہ، ایسی بات نہیں ہے، یہِ یی نہٕ کرنہٕ کِہیٖنۍ۔ کیٛاہ؟ اے اللہ، وَإِذْ قَالُوا اللَّهُمَّ إِنْ كَانَ هَذَا هُوَ الْحَقَّ مِنْ عِنْدِكَ فَأَمْطِرْ عَلَيْنَا حِجَارَةً مِنَ السَّمَاءِ أَوِ ائْتِنَا بِعَذَابٍ أَلِيمٍ۔ اگر پوٚز چھِ، اگر یہِ خداے سٕنٛدِ طرفہٕ پوٚز، دلیل پوٚز، تیٚلہِ أَمْطِرْ عَلَيْنَا حِجَارَةً مِنَ السَّمَاءِ، تو ہم پر آسمان سے پتھروں کی بارش کیوں نہیں ہوتی ہے؟ ہونی چاہیے تھی۔ أَوِ ائْتِنَا بِعَذَابٍ أَلِيمٍ، یا کوئی عذاب لے کے آ جاؤ۔ قرآن چھُ ونان أتھی، وما كان الله ليعذبهم، اللہ تعالیٰ ان کو عذاب نہیں دیا کرتے تھے، وأنت فيهم، that was reason کیا اوس؟ آپ علیہ السلام ان میں کیا تھے؟ موجود تھے۔ أتھی ووٚن مےٚ کہ بعض اوقات چھُ انسان یہِ سونٛچان، یہ کفار سوچتے تھے کہ اگر یِم دلٲیِل اَسہِ کٔرۍ ریفیوز ڈیلیبریٹلی، تیٚلہِ گژھِ اَسہِ آسنی دُنیاہَس پٮ۪ٹھ کینٛہہ۔ تمہِ باوجود چھِ أسۍ، جواب چھُ تتھ یہِ کہ اللہ تعالیٰ چھُ غٲلب مگر حکمت وول۔ کیٛاہ چھُ؟ غٲلب حکمت وول۔ یہی ہے بندے اور اللہ میں فرق۔ بندہ طاقتور ہوتا ہے تو فوراً جکڑتا ہے، لیکن اللہ طاقتور ہوتا ہے، طاقتور ہے، طاقتور رہے گا، طاقت اسی کی ہے، لیکن ہرگز فوراً نہیں جکڑتا ہے بلکہ ڈھیل دیتا ہے۔ پتہٕ چھُ اشارٕ دِوان۔ کُنہِ وِزِ، اچھا، ایمان وول ییٚلہِ نماز ترٛایہِ، أمۍ کوٚرا گۄناہ کِنہٕ أمۍ کوٚر ثواب؟ نہ ؤنِو، أمۍ کوٚرا گۄناہ کِنہٕ أمۍ کوٚر ثواب؟ أمۍ کٔرا خداے سٕنٛز نافرمٲنی کِنہٕ أمۍ کٔر خداے سٕنٛز فرما بردٲری؟ اس نے نافرمانی کی۔ تَمیُک مطلب گوٚو، تیٚلہِ گوٚژھ نہٕ اَمہِ دۄہ دیُن دِگرٕ پٮ۪ٹھ شام تام وۄنۍ شاہ کھالنَے کانٛہہ۔ دوٚپُن گوٚژھ، یِم شاہ نِمَے سٲری واپس۔ چلو، پتہٕ کھال بیٚیہِ شام پتہٕ، مگر اُپٲرۍ تام دِمَے وۄنۍ نہ۔ پیو، کھاؤ، کچھ بھی نہیں فی الحال کروں گا۔ کیوں؟ اللہ تعالیٰ غالب ہے، مگر حکیم ہے، حکمت والا ہے۔ اس کے بعد چھُ قرآن پاک ونان، کیٛاہ یِم چھا ونان، یِم کفار، یِم چھا ونان خداے سٕنٛدۍ یِم دشمن، هل ينظرون إلا أن يأتيهم الله في ظلل من الغمام والملائكة وقضي الأمر وإلى الله ترجع الأمور۔ یِم چھا ونان، یِم چھا یہِ تصور، کیا ان کا گمان ہے کہ خداے تعالیٰ گوٚژھ اسہِ اوٚبرٕکۍ پٲٹھۍ سایبان کٔرِتھ یُن پیٚٹھۍ؟ کیٛاہ یِم چھا تصور یہِ کران کہ خداے تعالیٰ گوٚژھ اسہِ یُن کیٛاہ اوٚبرٕکۍ پٲٹھۍ سایبان کٔرِتھ؟ مُراد کیٛاہ چھِ؟ اسہِ گٔژھ خداے سٕنٛز خداوندی دوٗرِ لگٕنۍ اَتھِ، یعنی اسہِ گوٚژھ خداے سُنٛد فزیکل سٹیٹ لگُن اَتھِ۔ ایسا تو نہیں ہے، یہِ چھُ متشابہاتو منٛز، یعنی اللہ تعالیٰ سٕنٛز ذات چھِ، بٹ وہ دکھے گی نہیں۔ اللہ تعالیٰ کی ذات ہے، مگر وہ دکھے گی نہیں۔ کیا یہ گمان کرتے ہیں کہ رب گوٚژھ یُن اسہِ کِتھ پٲٹھۍ؟ ظلل من الغمام، اوٚبُر کی طرح سایبان بناتے ہوئے، والملائکہ، اور ملائک تٔمۍ سٕنٛدۍ، وقضی الامر، پتہٕ گژھِ یہِ سون سورُے فٲصلہٕ کرٕنۍ، اینڈ کرٕنۍ، ختم ژھنٕنۍ کٔرِتھ۔ لیکن ایسی بات نہیں ہے۔ وإلى الله ترجع الأمور۔ اے ایمان والیو، اے دنیا کے انسانو، اے کائناتس منٛز روزن والیو، رب ذوالجلال سٕے کُن چھِ تمام امرن ہُنٛد حساب گٔژھِتھ نیُن۔ وإلى الله، اور اللہ ہی کی طرف، ترجع الامور، لوٹائے جائیں گے تمہارے امور۔ یعنی ہر کانٛہہ تُہُنٛد فٲصلہٕ کرِ بالآخر کُس؟ حضرت اللہ جل مجدہ۔ آپ یہ مت سمجھنا کہ ہم یہ گڑبڑ کرتے ہیں تو ہوا کی شکل میں، بادلوں کی شکل میں، اللہ تعالیٰ نے شامیان کیوں نہیں بنایا اور ابر کی شکل میں آ گئے اور ہمارا یہ فیصلہ ختم کر دیا۔ ایسا نہیں ہے، فیصلے تو اللہ ہی کے ہاں ہوں گے، مگر ایسا نہیں، یہ دیر دی جاتی ہے، یہ اطمینان دیا جاتا ہے، فی الحال آپ کو ڈھیل دی جاتی ہے تاکہ ہو سکتا ہے آپ میں یہ بات اتر جائے۔ کیوں؟ پتہٕ دِژٕکھ مثال، قرآن پاکن کوٚر امہِ پتہٕ مثال بیان۔ دوٚپُن، امہِ برونٛٹھ اوس نا اکھ قوم، سُہ قوم اوس واریاہ زیادٕ، واریاہ زیادٕ بریو تہِ، واریاہ ٲسۍ تِم فیتھفُل تہِ، تِمن اوس واریاہ احترام تہِ، تِم ٲسۍ ہر طرفہٕ خداے تعالیٰ ہن رٔنٛگۍ مٕتۍ مُختٔلِف اندازو۔ تِم کٕم ٲسۍ؟ بنی اسرائیل۔ کون؟ بنی اسرائیل۔ یہِ چھُ تھاوُن یاد۔ چونکہ زٕ شاخ درٛاے، زٕ شاخ درٛاے۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدۍ زٕ شاخ درٛاے۔ اکھ اوس سیدنا اسحاق علیہ السلام، سیدنا اسحاق علیہ السلام، بیٛاکھ اوس حضرت یوسف علیہ، سوری، حضرت اسماعیل علیہ الصلوۃ والسلام۔ یِم حضرت اسحاق علیہ السلام سٕنٛدۍ پُشتہٕ آے، تِمنٕے چھِ وَنان بُتھِ پتہٕ بنی اسرائیل۔ کیٛاہ چھِکھ وَنان؟ بنی اسرائیل۔ یِم حضرت اسماعیل علیہ السلام سٕنٛدۍ آے، اَمے پُشتہٕ آے حضرت رسول اللہ صلی اللہ علیہ وسلم۔ مگر اللہ تعالیٰ ہن اوس دُنیاہس منٛز اکھ قوم نووزمُت اور سٮ۪ٹھاہ اوسنکھ دیُتمُت، ہر اعتبار اوسُکھ کران خانہٕ ماجر سمجھو تُہۍ، بہت خانہٕ ماجر اوس تِمن چلان۔ کم؟ بنی اسرائیل۔ توے قرآن ونان، دپان، اگر تۄہہِ وۄنۍ سمجھُنُے چھُ، کہ اگر تۄہہِ چھُو تگان سمجھُن، کیٛاہ اَسہِ چھُ خانہٕ ماجرٕ پتہٕ تگان نیُن تہِ یہِ واپس، یہِ تہِ تھٲیِو ذہنس منٛز۔ کٲشِر پٲٹھۍ سمجھٕ بہٕ، کرٕ بہٕ عرض یِتھ پٲٹھۍ کہ اگر کٲنٛسہِ انسانس یہِ سمجھُن چھُ، خداے تعالیٰ ہس چھِ تگان خانہٕ ماجرٕ پتہٕ خانہٕ ماجر مۄکلاوُن تہِ، تیٚلہِ کٔرِن سُہ ذرا پتھ کُن نِیِن نظر۔ کٕمن کُن؟ بنی اسرائیلس کُن۔ قرآن ونان، سل، پوچھ لیجئے، بنی اسرائیل، کٕمن؟ اسرائیلس۔ سل چھُ فعل امر، پوچھ لو کن سے؟ بنی اسرائیل سے۔ کیا سنا؟ کم آتیناہم من آیۃ بینۃ، کتنی ہی واضح نشانیاں ان کے پاس آ گئی۔ مثلاً، تار دیُت نا بنی اسرائیلس خداے تعالیٰ ہن، موسیٰ صٲبنِس قومس دیُتُن نا تار، نٔنِس سمندرس منٛز دیُتنکھ تار، دیُتنکھ ہے تار۔ تِمو ژھونڈُکھ نا رزق، خداے تعالیٰ ہن دیُتُکھ نا من و سلویٰ۔ تِمو یوٗتاہ تہِ گوٚو، تِم گٔے نا ڈائریکٹ اتھ نتیجس پٮ۪ٹھ وٲتۍ، دوٚپُکھ، أسۍ گژھو وٕچھِنۍ، حتیٰ نری اللہ جہرۃ، ہم تب تک نہیں مانیں گے جب تک نہ ہم اللہ تعالیٰ کو ظاہری معنی میں دیکھیں گے۔ تو اللہ تعالیٰ ہن گوٚو اشارٕ، آو کرنہٕ موسیٰ صٲبس، چلو، یِم کرنٲیِو کوہ طورُک تُہۍ سفرا اکھ۔ ٹھیک، یِم تمام چیٖز کٔرۍ نا خداے تعالیٰ ہن بنی اسرائیل۔ اچھا، شامیان بنیاوکھ نا وادی طویٰ منٛز، گلہن تِم، یعنی ختم گژھان، لیکن خداے تعالیٰ ہن کوٚر نا خاص سایبان تتہِ۔ یِم تمام تر چیٖز کٔرۍ خداے تعالیٰ ہن بنی اسرائیلس عطا۔ وۄنۍ کیٛاہ گوٚژھ گژھُن؟ اچھا، بنی اسرائیلس کٔرِن تیٖتیٛاہ انبیاء عطا۔ نبی سُنٛد یُن چھُ کُنہِ قومس آسان اعزاز۔ ہاں، نبی سُنٛد یُن کیٛاہ چھُ آسان؟ کُنہِ قومس آسان اعزاز۔ یہ سب سے بڑا اعزاز ہوتا ہے۔ ساروِیو منٛز بوٚڑ اعزاز چھُ قومس آسان، تِمو منٛز چھُ یِوان نبی۔ مثلاً، یعقوب علیہ السلام سٕنٛدٮ۪ن اولادن منٛز آے اکثر انبیاء، اکثر نبی۔ تو بنی اسرائیل آو، بنی اسرائیل، تتھ منٛز آے بیشتر انبیاء۔ أکِس أکِس علاقس منٛز، أکِس أکِس ڈسٹرکٹس منٛز سمجھو تُہۍ، بعضے زٕ زٕ، ترٛےٚ ترٛےٚ، ژور ژور نبی تہِ۔ لیکن وۄنۍ کیٛاہ گوٚژھ گژھُن؟ وۄنۍ گژھِ یِمن قدردٲنی کرٕنۍ۔ ییٚلہِ خداے تعالیٰ دی، پتہٕ گژھِ قدردٲنی کرُن۔ یُس نہٕ قدر چھُ کران کینٛہہ، خداے تعالیٰ چھُنہٕ یِتھ پٲٹھۍ نِوان۔ کُنہِ وِزِ چھُس پتہٕ مال آسان تٔمِس موٗجوٗد، مگر آسان چھُس نہٕ اطمینان کینٛہہ۔ کُنہِ وِزِ چھُس صحت آسان موٗجوٗد، مگر کھیوٚن چھُنس آسان نِمُت۔ کُنہِ وِزِ چھُ حوٲلیت چھَس نہٕ آز اولاد آسان، بعض اوقات دَپان کانٛہہ، مےٚ گژھِ اولاد آسٕنۍ، باغ چھُس آسان، مگر باغس منٛز چھُس نہٕ أکِس شُرِس پٮ۪ٹھ تہِ حوٲلیت آسان۔ باپ بیٹے کو پکارتے پکارتے گلا بیٹھ جاتا ہے، آلو تہِ چھَنہٕ اورٕ واپس یِوان۔ یہِ گٔے آزمٲیش پتہٕ۔ یہِ کیٛاہ چھِ؟ یہِ چھُ خداے تعالیٰ سٕنٛدِ طرفہٕ آسان پتہٕ جانچ پڑتال کہ جہاں مجھے دینا آتا ہے، مجھے لینا بھی آتا ہے۔ تو قرآن ونان، اگر تۄہہِ یہِ زانُن چھُ کہِ بنی اسرائیلس سۭتۍ کۭتیاہ اعزاز ٲسۍ اَسہِ کٔرمٕتۍ، تِمن کوتاہ اوس اَسہِ خانہٕ ماجر کوٚرمُت، تِمن ٲسۍ أسۍ ہر ہر چیٖزس کران آمنا صدقنا۔ تِمو دوٚپُکھ، کھیوٚن، اَسہِ دیُت نہٕ عام کھیوٚن، اَسہِ دیُت آسمانُک کھیوٚن، اَسہِ ترٛوو آسمانُک دسترخوان پتھر۔ اچھا، تِمو ژھٲنٛڈٕکھ ترٛیش، اَسہِ دِژ نہٕ اکھ جوے کینٛہہ، اَسہِ کوٚر اثنتا عشرۃ عینا۔ ہم نے کہا، اے موسیٰ، تُہۍ کٔرِو پنٕنۍ، یہِ ترٛٲیِو پنُن عصا، لگٲیِو یتھ کنہِ پٮ۪ٹھ، اتہِ گژھِ اتھ ٹاس اور کنہِ نیرنو کٔژ؟ 12 شاخ پانے، 12 جوے نیرن پانے۔ گوٚو، یوٗتاہ احترام کوٚر اَسہِ یِمن۔ وۄنۍ کیٛاہ گوٚژھ یِم کرٕنۍ؟ اورٕ گٔژھۍ یِم تہِ لول بَرٕنۍ، اورٕ گٔژھۍ یِم خۄداے سٕنٛدٮ۪ن اعمالن کرٕنۍ آمنا صدقنا۔ بجائے اس کے کہ یِمو کیٛاہ کوٚر؟ ان کے علماء بھی گمراہ ہو گئے۔ اور یِہے کٔر نشاندہی سیدنا رسول اکرم صلی اللہ علیہ وسلم یتھ اُمتس۔ فرمووُکھ، اکھ زمانہٕ یی، اُمت منٛز یی علم تُلنہٕ۔ کیٛاہ یی؟ اُمت منٛز یی علم تُلنہٕ۔ یاد تھٲیزیو، اُمت منٛز یی علم تُلنہٕ۔ مگر اُمت منٛز یی علم تُلنہٕ، علم یی نہٕ تُلنہٕ ایبرپٹلی، علمٕے گژھِ نٮ۪بر۔ بخاری شریف آسہِ تتی، مسلم شریف تہِ آسہِ تتی، قرآن شریف تہِ آسہِ تتی۔ فرمووُکھ، ہم علماء حق کو لے جائیں گے۔ ادٕ تیٚلہِ کیٛاہ روزِ تتہِ؟ فرمووُکھ، روزن ہے تتہِ، علماء تہِ روزن تحت ادیم السماء، مگر آسن ساروی منٛز شر پسند۔ یعنی علماء ہوں گے مگر شریر ہوں گے، مفتن ہوں گے، فتنہ پرور ہوں گے۔ پتہٕ آسہِ نہٕ کِہیٖنۍ تتہِ حق ہُتہِ نیران۔ پتہٕ آسہِ یِوان حقس تھاونہٕ کیٛاہ پردٕ، اور ناحق آسہِ یِوان پننہِ ذات خٲطرٕ بیان کرنہٕ۔ اپنی ذاتی کرسیوں کو بچانے کے لیے سب کیا جاتا ہوگا، اور یہِ سٲرٕے آسہِ بغاوت خداے تعالیٰ ہس سۭتۍ، علمس سۭتۍ۔ کتھ آیو سمجھ؟ علم کیا گوٚو اصلی؟ یاد گژھِ تھاوُن، علم اصل نام ہے جس سے بندہ اللہ سے جڑ جائے۔ کیا؟ جس سے بندہ اللہ سے جڑ جائے۔ یِہوٚے گوٚو علم، تٔتھۍ چھِ ونان علم۔ اور ییٚمہِ سۭتۍ جڑ جائے نہٕ، بلکہ توڑ جائے، کاٹا جائے، پھاڑا جائے، تتھ چھنہٕ علم ونان کینٛہہ، تتھ چھِ ونان علماء، دپان یہِ ہسا گوٚو معلوٗمات۔ کیٛاہ گوٚو؟ یہِ گوٚو معلوٗمات، یِم گٔے معلوٗمات۔ تہٕ بہٕ اوسُس عرض کران، ییٚلہِ گۄڈٕنیتھ خداے تعالیٰ ہن یِمن یوٗتاہ دیُت، کوتاہ دیُتنکھ؟ بہت دیا۔ بنی اسرائیلس کوٚر خدا صٲبن، مےٚ ووٚن نہٕ تتھ کٲشِر پٲٹھۍ کوٚر مےٚ ترجمہٕ، بہت خانہٕ ماجر، واریاہ خانہٕ ماجر ٲسۍ تِم۔ ہاں، یِم ٲسۍ خداے سٕنٛدۍ واریاہ زیادٕ چہیتا، لیکن یِمو کٔرٕکھ نہٕ تتھ قدر کینٛہہ۔ یہاں تہِ قرآن ووٚن، یحرفون الکلم عن مواضعہ، انہوں نے قرآن، یِم کتاب یِمن نِش آسہٕ، تورات، انجیل، زبور وغیرہ، یِمو کوٚرُکھ تِمن کتابن تہِ تحریف۔ کیٛاہ کٔرٕکھ؟ تحریف، رد و بدل۔ یِمن ییٚلہِ ٲسۍ یِوان فتوا منٛگنہِ، یِمن ٲسۍ یِوان فتوا منٛگنہِ، یِم کیٛاہ ٲسۍ دِوان؟ اُلٹہٕ فتوا ٲسۍ دِوان۔ تہِ اوس نہٕ تتہِ کِتابہِ منٛز آسان کینٛہہ۔ کیٛازِ ٲسۍ دِوان اُلٹہٕ فتوا؟ تیٚلہِ روزِ نہٕ سون سٹیٹس موٗجوٗد کینٛہہ۔ آز تہِ اگر کٲنٛسہِ دیُت، اگر طلاق اوس پیوٚمُت، أمۍ چھُ دوٚپمُت، دوٚپمَس، تٔمۍ چھُ نہٕ حظ دِتۍ ترٛےٚ نہٕ، ژور تہِ حظ گٔے۔ مےٚ حظ دوٚپ، اَمہِ سۭتۍ چھَنہٕ گژھان کِہیٖنۍ۔ ہوٚتی مولوی صٲبَن دیُت فتوا، دوٚپنَس، نہ کِہیٖنۍ نہٕ۔ کیٛازِ؟ أمِس چھِ پَتہ، یِہوٚے چھُ فیتھ فُل مولوی صٲب۔ کیٛازِ؟ ہُہ چھُنہ یَژھان طلاق گوٚژھ نہٕ آسُن مےٚ پیوٚمُت کینٛہہ، حالانکہ کوٚرمُت چھُن استعمال، مگر مےٚ کیٛازِ دیُت؟ تاکہِ آیندٕ وَنہِ یہِ اورٕ کسٹمرن، مے نِش ٲسۍزیو یِوان۔ کوٚر مےٚ فراڈ، یہِ کوٚر مےٚ غلط، یہِ اوس نہٕ صحیح کینٛہہ، یہِ کوٚر مےٚ دیٖنِ نبی صلی اللہ علیہ وسلمس خلاف۔ سل بنی اسرائیل کم آتیناہم من آیۃ بینہ۔ اے بنی اسرائیلس پرٛژھِو، کۭژاہ واضح دلیل کرِ اَسہِ تِمن عطا۔ ومن یبدل نعمت اللہ من بعد ما جاءته فإن اللہ شدید العقاب۔ ومن یبدل نعمت اللہ، یِم تبدیلی کرن، یِم ہیرا پھیری کرن نعمت اللہ، یعنی اللہ تعالیٰ سٕنٛز نعمتہٕ گٔے یِمے، خداے تعالیٰ سٕنٛدۍ انعام۔ خداے تعالیٰ ہن دیُتنکھ انعام کیٛاہ؟ نجات دیُتنکھ فرعونس نِش، یہِ تہِ اوسُکھ نا انعام۔ نتہٕ کرِہیکھ فرعون تمہِ ساتہٕ سارے نیست نابوٗدٕے۔ مگر خداے تعالیٰ ہن دِژنکھ نجات، تتھ یہِ ٲس نا نعمت خداے سٕنٛز، اتھ پزِ ہے تِمن وۄنۍ قدر کرٕنۍ۔ امہِ پتہٕ پزہن نہٕ تِمن اورٕ کٹہٕ حجتی کرٕنۍ کینٛہہ۔ یِمو خداے سٕنٛزن یِمن نعمتن تبدیلی کٔر، یِمن منٛز تحریف کٔر، حالانکہ تِم ٲسۍ تِمن پتہ، یِم چھِ کٔمۍ سٕنٛدِ طرفہٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ فإن اللہ شدید العقاب۔ یاد رکھو، خداے تعالیٰ سٕنٛز پکڑ تہِ چھِ خطرناک۔ تو کیا ہوا؟ صفحہ ہستی سے مٹا دیا ان کو، صفحہ ہستی سے مٹا دیا۔ یاد رکھو، دنیاہس منٛز اوس اکھ قوم، تمِچ حریت تہٕ جمعیت ٲس مضبوٗط، ساروی منٛز زیادٕ۔ سُہ اوس یِہوٚے قومِ بنی اسرائیل۔ یِم روٗدی نہٕ پتہٕ کُنہِ جغرافیکل اوتھ گرافسٕے پٮ۪ٹھ روٗدۍ نہٕ یِم کُنہِ۔ یِم روٗدی نہٕ کُنہِ جایہِ وجوٗدسٕے منٛز۔ چنانچہ دورِ حاضر میں اگر تۄہہِ آسہِ سمجھُن، یِم تہِ پتہٕ یِم کیٛاہ وَنو، یہوٗد، یِم تہِ پتہٕ یہوٗد نیست نابوٗد کٔرۍ، یِم کٔرِکھ ختم، یِم مِٹٲے، ہٹلرس ہیوٗ شخصیت اکھ آیہِ۔ ختم کیا نہیں؟ وہ خود لادین تھا، اس کا کوئی دین ہی نہیں تھا، اس نے ان کو صفحۂ ہستی سے مٹا دیا۔ یہ اصل میں ہوتا ہے ترتیب در ترتیب، طبقہ در طبقہ آ گیا۔ نتیجہ کیا؟ اصل میں وہاں سے یہ چین چلی تھی۔ انہوں نے اللہ کی دی ہوئی ان نعمتوں کو تبدیل کیا تھا۔ کیسے؟ نعمتوں کا حق ادا نہیں کیا۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اِشارٕ یَتھ قومس، مےٚ تہٕ تۄہہِ، مُسلمانن، آز کِس مُسلمانس، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس مانن وٲلِس، یارا، ژےٚ تہِ ہیٚکی خۄدا واریاہ نعمتہٕ چھِنَے دِژمٕژ تٔمۍ، نووزمُت چھُنکھ، لیکن ژےٚ تہِ ہیٚکی نا سُہ نِتھ۔ تو یتھ وادی گلپوش، یتھ أسۍ پِروٲر چھِ ونان، یہاں امن کے بغیر کچھ نہیں تھا اور آج بد امنی کے بغیر کچھ نہیں ہے۔ کیوں؟ گۄڈٕنیتھ آو نا، مثلاً، بہٕ وَنو تۄہہِ ژھوٚٹ مثال، یِم نہٕ آسن پولیٹیکل وِوَن سۭتۍ رٔلِتھ کینٛہہ، تِم آسن صرف سانہِ سوسایٹی ہٕنٛدٮ۪ن عملن سۭتۍ۔ مثلاً، 2014 منٛز آو سٔہلاب، گۄڈٕنیتھ آو 2005 منٛز کیٛاہ؟ بِنیُل۔ اہن حظ، اڑیو آسانکھ بِچارِ حویلی بنایمٕژ، تِم گٔے نیست نابوٗد۔ اور دیکھا گیا، تِمن علاقن منٛز گوٚو زیادٕ ٹاس کراس کروٗس، یِمن منٛز بے دیٖنی زیادٕ چھِ۔ یہِ گژھِ تھاوُن یاد، یہِ گژھِ تھاوُن یاد۔ أسۍ چشم دید گواہ، میں چشم دید گواہ ہوں ان علاقوں کا، بہٕ روٗدُس تِمن علاقن منٛز، اَتھ ایریاہَس منٛز کرنا، یہاں مسجدوں کا تصور نہیں رہا۔ ییٚتہِ نہٕ پتہٕ ادارن ہُنٛد خیالٕے اوس نہٕ کِہیٖنۍ۔ ییٚلہِ کُنہِ معاشرس منٛز شراب عام گژھِ، زار عام گژھِ، افیون تہٕ براؤن شوگر عام گژھِ، سُہ معاشرٕ پھبیا کِنہٕ تتھ گژھِ نیست نابوٗدی؟ وٹٕچ گژھِ نہٕ حظ؟ ہے، وٹٕچ گژھِ نا؟ تتیُک جوان کتہِ آسہِ وۄنۍ جوان؟ گوٚو، وۄنۍ ونو نہٕ أسۍ کہِ تِم گژھِ نا صف مِٹنا، تِمن یِیا کانٛہہ مارنہِ؟ نہ، بلکہِ وۄنۍ آسہِ نہٕ سُہ جوان جوانٕے کینٛہہ۔ تتِکۍ جوان مستورات آسہِ نہٕ جوان مستوراتٕے وۄنۍ کینٛہہ۔ نہ اس کی عزت ہوگی، نہ اس کی عصمت ہوگی۔ وۄنۍ کتہِ روزی سُہ بِچٲر تیٚلہِ؟ تو صفحۂ ہستی سے مٹ گئی نا۔ یِہوٚے گوٚو۔ قرآن پاکن چھِ اَمے آیہِ اِشارٕ دِتمٕتۍ۔ پتہٕ کیٛاہ گوٚو؟ 2014 منٛز گوٚو پتہٕ کیٛاہ؟ حضرت سٔہلاب آو حظ، گوٚو بیٛاکھ کۄہرام مچاو۔ اب وادی کشمیر ووٚن بہٕ، أسۍ وَنو نا پَنُن کرو تذکر، اب تو پورا عالم ہے، لیکن یہِ چھُ تھاوُن یاد، مُسلمانن پٮ۪ٹھ چھِ آش، مُسلمانن پٮ۪ٹھ چھِ وۄمید، مُسلمان سٕنٛز مسجد گٔژھ نہٕ گرِ کووِڈس منٛز آسٕنۍ بِچٲر خٲلی، سُہ گٔژھ نہٕ صُبحٲے آسان آواز دِوان، تَتہِ آسان اِمام اکھ، مؤذن اکھ مسا مسا، تِم تہِ اہن نہٕ کِہیٖنۍ اگر نہٕ تِمن آسہِ ہے خطرٕ کینٛہہ، اَسہِ ما ژَٹن رٮ۪تہٕ پتہٕ تنخواہ، ورنہ وہ بھی نہیں آتے۔ حالات چھِ کٔشیٖرِ ہِنٛدۍ یِم۔ ادٕ گژھِ نا؟ ادٕ کیٛاہ گژھِ؟ حالات یِن یِمے۔ یُس تہِ خۄداے سٕنٛزن دِژمٕژن نعمتن چھَنہٕ قدردٲنی کران کینٛہہ، اللہ تعالیٰ چھُ پتہٕ تٔمِس تِم چھینان یِتھے پٲٹھۍ آیہِ سان۔ اِشارٕ دیُتُکھ، پرٛژھِو سا بنی اسرائیلس کِتھ پٲٹھۍ اوسمو مےٚ تۄہہِ دیُتمُت۔ انسانس چھُ گمراہ کرنٕکۍ واریاہ وجوہات بنان۔ اور مگر قرآن ونان، کٲفرن بنیاو تمہِ وقتہٕ ساروی منٛز زیادٕ گمراہ کرنُک سبب۔ اور اگر یہِ مُسلمانس منٛز تہِ یی یہِ ہِش علت، سیم آسہِ علت تیٚلہِ۔ کیٛاہ؟ زُيِّنَ لِلَّذِينَ كَفَرُوا الْحَيَاةُ الدُّنْيَا وَيَسْخَرُونَ مِنَ الَّذِينَ آمَنُوا وَالَّذِينَ اتَّقَوْا فَوْقَهُمْ يَوْمَ الْقِيَامَةِ۔ اِشارٕ چھِ، یَس نہٕ دُنیا آسہِ تہِ کِہیٖنۍ، رِزق کھیٚیہِ سُہ تہِ۔ اِشارٕ چھِ یہِ تہِ۔ یَس نہٕ دُنیا آسہِ تہِ کِہیٖنۍ، رِزق کھیٚیہِ سُہ تہِ۔ ہے، اگر نہٕ کٲنٛسہِ ٲبی زٔمیٖن چھِ کِہیٖنۍ، مولوی فیاض، وہ بھی کھانا کھاتا ہے نا، وہ بھی روٹی کھاتا ہے نا، تو وہ کھاتا ہے نا، کھٮ۪وان چھِ نا۔ گوٚو اللہ، کیوں؟ رزاق چھِ حضرت اللہ جل مجدہ۔ نہ چھِ میٛٲنۍ زٔمیٖن، نہ چھِ تُہٕنٛز زٔمیٖن۔ کیٛازِ؟ اِشارٕ چھِ یی۔ فرمان، زُيِّنَ لِلَّذِينَ كَفَرُوا الْحَيَاةُ الدُّنْيَا۔ یِمو کوٚر فریفت، گوٚو یِمن پٮ۪ٹھ، غٲلب آو یِمن پٮ۪ٹھ۔ کٲفرن پٮ۪ٹھ آو غٲلب کُس؟ دُنیٲیی مال و متاع۔ یہِ آو یِمن غٲلب۔ یہِ باسیٛاو یِمن أمۍ حُسنن، اَمِکۍ مالٕکۍ، أمۍ رنگن کٔرۍ یِم پانس منٛز یِر۔ کیٛاہ گٔے؟ ڈُبیٛاے اَتہِ۔ پتہٕ کیٛاہ لٲگۍ یِم کرنہِ؟ ییٚلہِ مالُک یہِ یِوان چھُ، کِمام یِوان، ییٚلہِ مالُک عناد چھُ، اگر مُسلمانس تہِ یی، کٲفرس نِش چھنہٕ کتھٕے، اگر مُسلمانس تہِ یی، سُہ کیٛاہ چھُ پتہٕ ہمسایس سمجھان؟ حقیٖر۔ ہے، یِم گٔے مٔکھی چوٗس۔ یِم گٔے پھٹیٖچر۔ یِہٕنٛز گٔے نہٕ اَسہِ مُقابلس منٛز حیثیتٕے کانٛہہ کینٛہہ۔ حالانکہ ییٚتہِ چھُ قرآن ونان، یہِ چھُ کٲفرن ہُنٛد صفت۔ اگر ایمان والوں میں یہ ہوگی تو اس ایمان والے کو سوچنا ہے، مےٚ چھُ پنُن ایمان رلاوُن تتھ ایمانس سۭتۍ، یِم کامیاب گٔے ایمان وٲلۍ، یِمو ایمان اٮ۪تھ کیٛاہ کامیٲبی ہُنٛد اعلان روٚٹ۔ قرآن ونان، "ویسخرون"، اور بیٚیہِ ٲسۍ تِم طنز کران، استہزا کران، ٹھٹھ کران۔ کمن؟ "من الذین آمنوا"، ایمان والٮ۪ن۔ مراد چھُ، اگر مالدار ٹھٹھ کرِ، حقیٖر سمجھِ، سیدنا علی شاہ ولایت رضی اللہ تعالیٰ عنہ چھِ روایت کران کہ رسول رحمت صلی اللہ علیہ وسلمو فرمو، یُس کانٛہہ مالدار کٲنٛسہِ غریٖبس پام دی یا سمجھس حقیٖر، مال کہِ اعتبار پانس سمجھِ دولت مند اور تٔمِس سمجھِ نہٕ پننہِ لاینہِ ہُنٛد کینٛہہ، تٔمۍ سٕنٛز کریٖز، سُہ گوٚو نا تی پتہٕ۔ سُہ گوٚو نا، تیٚلہِ اوس نا بٲطل نظامن منٛز کاسٹزم، سوشلزم، نیشنلزم، تِم ٲسۍ نا تِمن ازمن کران۔ حالانکہ اسلامن ووٚن، دوٚپُن، تتہِ چھُنہٕ یہِ کانٛہہ فرق کینٛہہ، یِم فرقہِ مراتب چھنہٕ تتہِ کینٛہہ۔ ییٚتہِ ییٚلہِ کرائٹیریا وٕچھِو، تتہِ وٕچھِو کرائٹیریا اگر سیم چھُ، چاہے خان ہے، ڈار ہے، میر ہے، لون ہے، بڑا ہے، چھوٹا ہے، گورا ہے، کالا ہے، سب ایک ہی صف کے ہوں گے۔ کیوں؟ مال کی وجہ سے کوئی فرق ہونے والا نہیں ہے۔ تیٚلے عربٕکۍ ٲسۍ، تِم ٲسۍ نا حضور علیہ السلامن مالکٕے تیٚلہِ دِوان اِشارٕ، مال دِموے سورُے، دولت دِموے سورُے، یہِ ژٕ وَن تہِ، لیکن ژےٚ چھی ترٛاوُن، ژےٚ چھی نہٕ اَسہِ وَنُن یہِ نوٚو دیٖن، نعوذ باللہ۔ زُیِّنَ لِلَّذِينَ كَفَرُوا الْحَيَاةُ الدُّنْيَا وَيَسْخَرُونَ مِنَ الَّذِينَ آمَنُوا، بیٚیہِ یِم پرہیزگار ٲسۍ، وَالَّذِينَ اتَّقَوْا فَوْقَهُمْ يَوْمَ الْقِيَامَةِ، اور فرمووُکھ، یِمن پرہیزگارن تہِ ٲسۍ تِم دِوان کیٛاہ؟ پامہٕ ٲسِکھ دِوان، مگر وَالَّذِينَ اتَّقَوْا فَوْقَهُمْ يَوْمَ الْقِيَامَةِ، قیامتس منٛز آسن یِمے تھٔدۍ تہٕ بٔڑۍ۔ کٕم؟ یِم پرہیزگار آسن۔ دُنیاہس منٛز ووٚنُکھ أمِس، ژٕ چھُکھ نہٕ مالدار، ژٕ چھُکھ نہٕ APL وول۔ ہنا، گوٚو نا، اَمہِ سۭتۍ تہِ گژھِ نا، ژٕ چھُکھ بدل، چون مٲلی لائن چھَنہٕ مےٚ برابر کینٛہہ، ژٕ مہٕ کر مےٚ سۭتۍ ٹچ کینٛہہ۔ تو کرتے تھے نا، ایک ازم تھا نا کہ ٹچ چھُنہٕ کرُن کِہیٖنۍ، وہاں انٹچبلٹی تھی۔ کیا ضابطہ تھا کہ ژےٚ چھی نہٕ اَسہِ سۭتۍ ٹچ کرُن کینٛہہ؟ کیٛازِ؟ ژٕ چھُکھ بدل آیُک، تُہۍ چھِو نہٕ سانہِ کاسٹٕکۍ کینٛہہ، تُہۍ چھِو نہٕ سانہِ کیڈرٕکۍ کینٛہہ، تُہۍ چھِو نہٕ سانٮ۪ن سٹیٹسن ہٕنٛدۍ کینٛہہ۔ ییٚلہِ تِمن اوس، تو یہ پھٹیچر صفت مانی جاتی تھی، رجڈ صفت مانی جاتی تھی اور بدترین صفت مانی جاتی تھی۔ تو ایمان والا اگر یہ کرے گا تو یہ بھی احمق صفت ہوگی۔ اگر ایمان والا اس طرح استہزاء کسی کو کرے گا، کٲنٛسہِ سمجھِ حقیٖر، وَالَّذِينَ اتَّقَوْا فَوْقَهُمْ يَوْمَ الْقِيَامَةِ، لہذا وَاللَّهُ يَرْزُقُ مَن يَشَاءُ بِغَيْرِ حِسَابٍ۔ اتھ پٮ۪ٹھ مہٕ کٔرِو مسلہٕ اہلیت کینٛہہ۔ أڑۍ چھِ لوٗکھ دَپان، أسۍ نا، وۄنۍ کیٛاہ کھٮ۪مو، وۄنۍ کیٛاہ چٮ۪مو؟ 2 ؤری گٔے فی الحال بنٛد، گٔے نا 2 ؤری فی الحال بنٛد۔ مطلب، مےٚ بۄچھِ سۭتۍ موٗد نہٕ کٕہٕنۍ، بۄچھِ سۭتۍ ما موٗد آزُک تام کانٛہہ؟ رِزقہٕ دادِ موٗد نہٕ کینٛہہ، سُہ چھُ رزاق۔ تہِ قرآن چھُ وَنان، وَمَا مِن دَابَّةٍ فِي الْأَرْضِ إِلَّا عَلَى اللَّهِ رِزْقُهَا۔ جو بھی جانور ہے، رینگنے والا ہے، اٹھنے والا ہے، پر چلنے والا ہے، چار ٹانگ والا ہے، ایک ٹانگ والا ہے، دو ٹانگ، ہر کٲنٛسہِ چھُ کھیٛاناوَن وول رِزق حضرت اللہ۔ وَاللَّهُ يَرْزُقُ مَن يَشَاءُ بِغَيْرِ حِسَابٍ۔ لہذا مالدار گژھِ نہٕ پننہِ محلہٕ کِس غریٖبس سمجھُن کینٛہہ، تُہۍ بِہِو پٔتمِس صفس، تُہۍ شوٗبِو نہٕ ییٚتہِ کینٛہہ۔ تُہنٛز شوٗبہِ چھنہٕ یہِ لائن کینٛہہ۔ کیوں؟ یہ مال اللہ کی طرف سے ہے، کبھی آتا ہے، کبھی جاتا ہے، یہ چلا جاتا ہے۔ یہِ چھنہٕ آسان سون کینٛہہ، یہِ چھنہٕ سون، یہِ چھُ خۄداے سُنٛد۔ اللہ تعالیٰ کٔرِن مےٚ تہِ ہدایت، تۄہہِ تہِ کٔرِنو ہدایت، قرآنِ پاکُک نوٗر کٔرِن عطا۔ ساروین مرحوٗمیٖنن کٔرِن اللہ تعالیٰ مغفرت، اور یِم بِچٲرۍ بٮ۪مار آسن، تِمن کٔرِن اللہ تعالیٰ شفا۔ واریاہ چھِ بٮ۪مار، متعلق چھِ بٮ۪مار، یتھ مجلس تہِ آسن واریاہ متعلق دوست احباب آسان، گرن منٛز آسان۔ اللہ تعالیٰ کٔرِن تمام بیمارن شفا۔ یا اللہ، عافیت دارین کرُکھ عطا۔ اسہِ چھِ مدثر صٲبٕنۍ بیٚنہِ، اکبر صٲبٕنۍ کوٗر، وُنہِ چھِ بِچٲر سۄ تٔتھی حالتس منٛز، وُنہِ چھِ تٔتھی حالتس منٛز۔ تقریباً گٔے وۄنۍ آلموسٹ رٮ۪تھ پیٚٹھی وۄنۍ تٔتھی نوعیتس پٮ۪ٹھ۔ ہاں، اللہ تعالیٰ کٔرنس رحم، اللہ تعالیٰ کٔرنس یٲری۔ دعا کٔرِو، ہاں، دعا کٔرِو یہِ کہِ أسۍ کرو، کیٛاہ چھِ اتھ ونان، یہِ دعا، یا اللہ، امن، عافیت تہٕ ساروین کر اطمینان عطا۔ آمین۔ کیونکہ واریاہ بٮ۪مار چھِ تِم، تِم چھِنہٕ ؤہِتھ ہٮ۪کان کینٛہہ۔ اَسہِ چھِ پتہ، اَڑٮ۪ن ہٕنٛز چھِ پتہ، اَڑٮ۪ن بٮ۪مارن ہٕنٛز چھَنہٕ لگان پتہ کینٛہہ۔ اور مُسلمانس چھُ مُسلمان سُنٛد حق یہِ کہِ سُہ کرِ بیٚکِس مُسلمانس خٲطرٕ دُعا۔ اور یُس یہِ غٲبان دُعا چھُ یِوان، یہِ چھُ زیادٕ قبوٗل گژھان۔ دِلہٕ سان گژھِ کرُن۔ خۄدا صٲب کٔرِن تمام بیمارن شفا، آمین۔ عافیت دارین کٔرِن عطا، آمین۔ قرضن کٔرِن ادا، مرضن کٔرِن شفا۔ آمین۔ اور یِم گُذشتگان چھِ، تِمن کٔرِن مغفرت۔ آمین۔ خصوٗصاً چھِ اَسہِ آز مدرسہٕ کِس وۄستاد محترم اشرف صٲب، حافظ اشرف صٲبٕنۍ والد صٲب گٔمٕتۍ خۄدایَس حوالہٕ، تِمن خٲطرٕ تہِ کرو دعایہِ مغفرت۔ اور بیٚیہِ تہِ یِم تہِ آسن متعلق، اللهم اغفر لهم وارحمهم واجعل الجنة مثواهم، اللهم اغفر لهم وارحمهم واجعل الجنة مثواهم، وارزقهم شفاعة سيد المرسلين صلى الله عليه وسلم۔ واریاہن گرن چھِ مسٲیِل، نفاق، شقاق آسان، خۄدا صٲب کٔرِن نفاق، شقاق دوٗر، اللہ تعالیٰ کٔرِن الجھاو دوٗر، رۄبا سُلجھاو کر عطا، عافیت دارین کر عطا، عزتس کر یٲری یاوری یا اللہ، رزقس کر وسعت یا اللہ۔ یا اللہ، اسہِ ساروین کر امن و امان عطا یا اللہ، اسہِ کر قرآن پاکُک نوٗر عطا، حدیث پاکُک نوٗر عطا یا اللہ۔ اسہِ کر ہمیشہ ہمیشہ خٲطرٕ ہدایتس پٮ۪ٹھ تھاو گامزن یا اللہ، ہمیشہ ہمیشہ کر ہدایتس پٮ۪ٹھ سلامتی عطا، سلامتی دین کر عطا، سلامتی ایمان کر عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.